اسلام علیکم ورحمتہ اللہ، امید سٲری چھِ آسان ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ آسان. کوسچن اینڈ آنسر چھُ آز. گیسٹ چھُ مہراج دیٖن بٹ، ییٚمِس ییٚمِس جُڑُن آسہِ سُہ جُڑِ. مہراج صٲب، اگرے تُہۍ نوٹفِکیشن آیوٕ تُہۍ کٔرِو جوین. سون یُس گیسٹ چھُ مہراج دیٖن بٹ صٲب، کٔرِو تُہۍ ایڈ. السلام علیکم. السلام علیکم، تُہۍ چھِو ٹھیٖک؟ اَصٕل پٲٹھۍ الحمدُاللہ. صحت چھا ٹھیٖک؟ بِلکُل ٹھیٖک. اَصٕل پٲٹھۍ چھُوا؟ آز کیٛاہ واریاہ کٲلۍ لوٚن؟ آز چھِ مےٚ ووت واریاہ کال وَنان نا، مطلب واریاہ کیٚنٛہہ بٲے ٲسۍ سٲنۍ یِم کوسچن ٲسۍ کران، واریاہ کیٚنٛہہ چھِ تِم واریاہ کال ووت پٕلانِنٛگ کران، مےٚ دوٚپ أسۍ کرو لایِو. ٹھیٖک، اگرے کانٛہہ تہِ بوے آسہِ اَسہِ جُڑِتھ، تٔمِس یُس تہِ کوسچن آسہِ سُہ ہیٚکہِ سُہ کوسچن کٔرِتھ، اِنشاء اللہ مہراج صٲب دِی تَتھ اِنشاء اللہ جواب. یُس تہِ کانٛہہ بوے آسہِ سُہ کَرِ کوسچن تہٕ مہراج صٲب چھُ بٕتھِ کَنۍ، اِنشاء اللہ یہِ دِی ہر کُنہِ سوالَس تُہٕنٛدِس جواب. کانٛہہ تہِ بوے یُس تہِ کوسچن ییٚتہِ کَرُن کانٛہہ تہٕ سُہ کَرِ. گۄڈٕ اوس وٕنکیٚس نٮ۪مازِ ہُنٛد ٹایم، وٕنۍ اَذان کٔرٕکھ، تھوڑا گوٚو لیٹٕے. چلو وٕنۍ چھِ ٹایمٕے، وٕنۍ چھِ 10-15 مِنٹ. فِلحال کَرو أسۍ گۄڈنیُک، مطلب یُس میون کوسچن چھُنا پَنُن کوسچن، ٹھیٖک، سُہ چھُ مےٚ مطلب وِٹرِفایڈ ٹایلہِ مُتعلِق چھُ مےٚ گۄڈنیُک، مطلب سُہ دوٚیمِس لایوَس منٛز، پَتہٕ کٔر اَسہِ نِش پَگاہ کٲلۍکٮ۪تھ بیٛاکھ لایِو، تَتھ لایوَس منٛز وَنو أسۍ ٹایلَن کٔژ قٕسٕم چھِ تہٕ کیٛاہ چھِ تہٕ کَمہِ حِساب کۄس ٹایل چھِ لاگٕنۍ. فِلحال چھُ مےٚ أزیُک، یُس مےٚ پَنُن یُس مےٚ گۄڈنیُک سوال چھُ پَنُن أزیُک گۄڈنیُک سوال، سُہ چھُ واریاہ چھِ کٔشیٖرِ منٛز واریاہ بٲے چھِ کَران ٹایلہِ کٲم. مےٚ چھُ زانُن یہِ، مطلب بہٕ چھُس واریاہ لَٹہِ چھُ مےٚ وٕچھمُت، تِکیٛازِ میٛٲنۍ اِنَسپایریشَن چھُ تُہۍ، بہٕ چھُس ہر کُنہِ لایوَس منٛز وَنان، ہر کُنہِ ویٖڈیوَس منٛز وَنان، تِکیٛازِ تُہۍ چھُو مےٚ اُستاد. مےٚ چھُ تۄہہِ نِش چھُ مےٚ واریاہ کیٚنٛہہ لایِٹ گوٚمُت تہٕ بہٕ چھُس پَنٕنۍ ٹیٖچَر مانان تُہۍ، بہٕ چھُس ایز سٹوٗڈَنٛٹ تُہۍ وٕنکیٚن برونٛٹھ کَنہِ. تیٚلہِ تہِ بہٕ چھُس پَنٕنۍ
پن ٹیچر چھس بہ تھی مان بہ میون کوشچن چھ یہ ٹائل چھ لاگن وست ات کیا شیڈول چھس یس وٹرفائڈ ٹائل چھ 2x4 چھ یا 4x6 چھ یا 8 فٹ چھ آسان یس تہ ٹائل اس چھ وٹرفائڈ ٹائل وٹرفائڈ ٹائل یا ڈبل چارج ٹائل سرامک ورائی ات کیا شیڈول چھ اس ات کیوتھ کیا شیڈول چھ اس کیمیکل دیون تہ یہ کم حساب چھ اس لاگن ڈبل چارج ٹھیک فرق کہان چاہے کھانا سیرامک لاگ وٹرفائڈ لاگ یا ڈبل چارج لاگ یا ملٹی چارج لاگ یس فل باڈی بالکل یا بیاکھ لسٹرس مز یا بیاکھ گو پی وی جی یس مز یا بیاکھ گو جے وی ٹی یس مز ٹھیک چھا تو ام چھ اس الگ الگ ڈیٹیل ہر کن ٹائلس تو ٹھیک اس یہ مسلہ تھی ونو یہ کت کھان لاگن بالکل یہ آس میں قریب قریب ہتس ویڈیوس مز آس میں ونمت گوڈس چھ کرن شاول گز پلستر بالکل ٹائل چھ پن ٹائل یوتا تو ٹائل بوڈ ٹائل انو تیوتا آس تات مز بینڈ اگر کل کت چھ کمپنی تو انو بڑ کھ بوڈ کمپنی تو انو ٹائلس مز چھ آسان 19 20 بینڈ چھ آسان ٹائلس مز شاول گز کرن پلستر ٹھیک چھا پتہ چھ لیزر لیول وغیرہ کنس آس لیزر لیول کھا کر واٹر لیول سہ پن پن حساب تس سی چھڑ نہ بہ کی پتہ چھ لگاو ٹراول سی یت اڑ ونان گرمال اڑ ونان ٹراول یت نہ تین گور یت تم بالکل بنائی یہ چھ کیمیکل چھ گژھان 6 ایم تان سیٹ ٹھیک چھا کیمیکل چھ گژھان 6 ایم تان سیٹ اگر کنس بایس آس ہائی پاور کیمیکل سہ کر تمہ ٹراول سی سہ 12 ایم اگر سہ کیمیکل بر لگائے پتہ پہ ٹائل پریس گھر تک روز 6 ایم اگر زیادہ پہن پریس کر تو تک روز 5 ایم تان تو سیمنٹ وغیرہ تک رلا کھین تو ٹائلس مسن مسال اس ٹائلس متھان مسال کھین مے وچھ واریاہ متھان ٹائلس مسال تو سہ صحیح طریقہ کھین تلین سہ ٹائل اک لٹ تھود اک لٹ تلین سہ ٹائل تھی تھود سہ آپ پرفیکٹ ہر جائے جوائنٹ کرت کھین تک آپ خالی تو نمبر اک نمبر زہ تک یہ چیز گھر تک کیمیکل کھسان زیادہ پورس پہ کمپلینٹ زر اس پہ دلیل گم اس پہ بہت اکس جائے کام تک لگ 56 بیگ کیمیکل باتھ روم 56 وار بوجھو 56 بیگ سانے ایریا وسط بیس تم چیلنج میں دھوت ہے یت گامس مجھے این کام یل بہ آس تور تم ووت ڈیر تو مگر بہت بیس سر کھین کس کیا کر مگر پانس سیوان چھس چھڑ اس مے چھڑ سہس نا ترا یل کھڑ سر مے سر چھڑنس تھی تو وہ کھا مے چھڑ تو تیل چھس نا چھڑان تھی کھین بہت یل تا سہ پہ یہ اصل تو اس پہ لو پاور ہائی پاور یا ہائی ٹچ سہ الگ ڈیٹیل لو پاور ہیکو اس تعت جائیں یوز کر لو پاور کیمیکل یت نا تاپ پی کھین پی تعت ضروری لاگن ہائی پاور کیمیکل ٹھیک پہ ہائی ٹچ کیمیکل ہائی ٹچ کیمیکل تعت جائیں یوز کر اگر ٹائلس پہ ٹائل آن لاگن یا گرینائٹس پہ گرینائٹ آس لاگن یا لکری پہ ٹائل آس لاگن یا کن تہ جائیں آس لاگن ہنشی پہ تعت جائیں ہیکو اس ہائی ٹچ کیمیکل یوز کر باقی لائے کھانا سی یا کن چیز سی تو سہ صحیح طریقہ کھین تک مے ووت امہ برو میٹنگ مز بہ تم سو ونان نریگا ٹائل وی پہ کس لگی کت صحیح کس لگی ژم تک سی مے کھین مگر صحیح طریقہ ٹراول سی کیمیکل میون سوال بیاکھ مے چھ واریاہ بھائی مطلب یم اصل جانا پہچانا ٹائل مطلب ماسٹر مطلب تمن زانن واریاہ زانن تمن
مطلب تِم چھِ سیٚکھ ترٛاوان رَلہٕ سیٖمَٹھ ترٛاوان رَلہٕ. یہِ وَنے مےٚ تُہۍ ؤنِو مےٚ سٲرٕے تُہۍ ؤنِو مےٚ سٲرٕے ڈِٹیل. مطلب اَسہِ چھِ وِٹرِفایڈ ٹایل لاگٕنۍ. اَگر أسۍ سیٖمَٹھ ترٛاوَو رَلہٕ, اَگر أسۍ سیٚکھ ترٛاوَو رَلہٕ, پَتہٕ کٕم بُرٕ اَثرات چھِ برونٛہہ کُن یِنہٕ وٲلِس وقتَس منٛز اَمِکۍ پیٚوان اَتھ ٹایلہِ پٮ۪ٹھ. کیمِکَلَس یُس چھُ, کیمِکَلَس چھُ آسان سیٖمَٹھ سیٚکھ کیمِکَل, یہِ چھُ آسان اَمیُک اَتھ, یہِ چھُ آسان بَنٲیِتھ اَتھ سۭتۍ چھُنہٕ کانٛہہ چیٖزٕے یورٕ مِکٕس تۄہہِ کَرُن, کانٛہہ چیٖزٕے. وۄنۍ اگر کانٛہہ کَرِ تٔمِس کیاہ آسہِ ریٖزَن, تٔمِس آسہِ نہٕ شولو گاز پَلَستَر آسہِ نہٕ تٔمۍ کوٚرمُت کِہیٖنۍ, تٔمِس چھِ تَمہِ سۭتۍ باسان مےٚ ہَسا گژھِ آسٲیِش. نہ کینٛہہ, تٔمِس چھِنہٕ آسٲیِش, تٔمِس چھِ گاٹہٕ گژھان. اگر سُہ اَکہِ لَٹہِ کٔرِن, یُس تہِ بوے یہِ آسہِ کَران پرٲنِس پَلَستَرَس پٮ۪ٹھ آسہِ لاگان یا پَلَستَر آسہِ شولو پَتھ برونٛٹھ تَتھ پٮ۪ٹھ آسہِ لگان, پَتہٕ آسہِ کھالان ٹایلَسٕے موٚٹ سُہ مَسال, تٔمِس چھُس بہٕ مَشوَر دِوان سُہ کٔرِن اَکہِ لَٹٮ۪ن کٔرِن سُہ شولہٕ گاز پَلَستَر, پَتہٕ لَگٲیِن سُہ ٹایل, پَتہٕ وٕچھِن تٔمِس کوتاہ فٲیدٕ یی. 2 ہَتھ پٮ۪ٹھ 2.5 ہَتھ پٮ۪ٹھ 3 ہَتھ پھٕٹ لَگہِ سُہ آرام سان. اگر سُہ وۄنۍ ہُتھ کَنَن کَرِ, سُہ ہیٚکہِ مُشکِلَن پھٕٹ 1 ہَتھ لٲگِتھ ییٚلہِ سُہ پَنٕنِس پانَس ڈاکھ کَرِ. تُہۍ ؤنۍ تو مےٚ سیٚکھ سیٖمَٹھ چھِنہٕ رَلہٕ ترٛاوُن؟ ٹوٹَل نہٕ کینٛہہ, یہِ چھِ مےٚ خبر واریاہ لَٹہِ ووٚنمُت. تُہۍ وٕچھِو اگر کُنہِ جایہِ بِلکُل اَتھ چھِ اَمہِ سۭتۍ یۄس اَمِچ گیرَنٹی ویرَنٹی چھِ آسان سۄ چھِ اَمہِ سۭتۍ ختم گژھان کہِ سۄ چھِ برقرار روزان. بیٚیہِ چھِ ؤری 2-3 ییٚلہِ گژھان, پَتہٕ تِم ماینَر کرٛیکٕس یِوان, تِم لۄکٕٹۍ ماینَر کرٛیکٕس چھِ تَتھ وَنان, تِم چھِ یِوان اَتھ ٹایلَس منٛز. اگر وِٹرِفایڈ ٹایل آسہِ یا مَلٹی چارٕج ٹایل آسہِ, سُہ کَرِ نہٕ کبھی طور تہِ پٔرفیکٹ جویِنٛٹ اَتھ سۭتۍ کینٛہہ, نہ کِہیٖنۍ کَرِ نہٕ. وۄنۍ دوٚپوٕ تۄہہِ یِم ٹایل کِتھ کٔنۍ چھِ دٔرِتھ آسان. ٹھیٖک, آ تَتھ تہِ وَنہٕ بہٕ تۄہہِ ریٖزَن کِتھ کٔنۍ چھِ آسان. یُس کانٛہہ 3 mm 4 mm 6 mm گیپ تہِ دِوان ٹایلَس منٛز ایپاکسی خٲطرٕ, سُہ چھِ تَمہِ ایپاکسی جویِنٛٹہٕ سۭتۍ آسان رُکِتھ سُہ ٹایل, نہ کہِ جُڑِتھ چھِنہٕ آسان سُہ دیوارَس سۭتۍ کینٛہہ, سُہ چھُ رُکِتھ آسان, جُڑِتھ چھِنہٕ آسان کینٛہہ. جُڑِتھ چھُنہٕ آسان سُہ ٹایل بھرپوٗر کینٛہہ. تُہۍ کٔرِو تُہۍ کِس اگر کُنہِ جایہِ آسہِ تِتھ پٲٹھۍ ٹایل لَگے, تُہۍ کٔڑِو ایپاکسی تِمَن نٮ۪بر, پَتہٕ دِیِو تُہۍ کُنہِ یا دۄکرِ سۭتۍ تَتھ ٹاس تھوڑا بہت, تُہۍ وٕچھِو ٹایل یہِ گژھیا یَلہٕ کِنہٕ نہ. پَتہٕ لَگٲیِو تُہۍ تَتھ سیٚکشَن کَپ یَتھ ویکوٗم چھُ وَنان, تُہۍ لٲمِو تَتھ ٹایل وۄتھِ پانے بِلکُل. گوٚو یہِ بیٛاکھ سوال چھُ میون, یُس اَسہِ وٕنۍ چاہے اَسہِ گرٛاوُنٛڈ فٕلور چھُ یِوان چاہے فٔسٹ فٕلور چھُ یِوان, مطلب پٮ۪ٹھٕ وٕنۍ چھُ اَسہِ اکھ پور پَتہٕ چھُ اَسہِ بیٛاکھ پور, اَسہِ کۄس ٹٲل گژھِ بیٹر لاگٕنۍ فٕلورَس تالہٕ, بیٚیہِ سُپیس چھِ اَسہِ مَشٹہٕ کِنہٕ سُپیس چھُنہٕ اَسہِ تیوٗت مَشٹہٕ. وٕچھ ییٚتٮ۪تھ مےٚ چھُ وٕچھمُت بار بار, چاہے لابی آسہِ یا وَرَنڈا آسہِ یا باتھ روٗم آسہِ یا کِچَن آسہِ, ییٚتٮ۪تھ آبُک گَس آسہِ تَتٮ۪تھ چھُ ضروٗری سپیس دیُن. ییٚتٮ۪تھ نہٕ آبُک گَس آسہِ کینٛہہ, تَتٮ۪تھ گژھِ نہٕ سپیس دِنٕچ کوٗشِش کَرٕنۍ کِہیٖنۍ, کیٛازِ تَتھ چھِ گَرَس وغیرہ گژھان گیپ منٛز تہٕ سُہ چھُ روزان گَنٛدٕ پَتہٕ. ییٚتٮ۪تھ آبُک گَس آسہِ تَتھ گژھِ دِنۍ, ہُمِس تۄہہِ ووٚنوُ گرٛاوُنٛڈ یا فٔسٹ فٕلور سیٚکَنٛڈ فٕلور وغیرہ ووٚنوُ تۄہہِ, اَتھ منٛز چھِ یہِ چیٖز آسان کٔرِتھ وٕچھ کیٛاہ چھُ. پَتہٕ چھِ اَتھ منٛز سِرامِک ٹایل لایک کانٛہہ یا وِٹرِفایڈ لایک کانٛہہ یا مَلٹی چارٕج, چھِ الگ دٔلیٖل. ییٚتٮ۪تھ تہِ اَسہِ مکان بَنٲیِتھ آسہِ, اگر أسۍ کَرو گرٛاوُنٛڈ فٕلورٕچ کَتھ, تَتھ چھِ یِوان گرٛاوُنٛڈ میٖٹَر اَکھ, یہِ چھِ مےٚ ووٚنمُت وار وار, گرٛاوُنٛڈ میٖٹَر اَکھ, اَتھ چھِ وٕچھُن زٔمیٖن کِس کَتھ سطحَس پٮ۪ٹھ چھِ آب. اگر آبٕچ لیوَل ہیوٚر ٲس, اَتھ لَگَن نہٕ گرٛاوُنٛڈ فٕلورَس کبھی طور تہِ سِرامِک ٹایل. کیٛاہ سِرامِک ٹایل سُہ, یہِ چھِ ایبزاب کَران آب بِلکُل بیکَس, یہِ چھِ اَنٕنۍ بِلکُل. تَتھ چھِ ؤری اَکھ زٕ گژھان, اَتھ چھِ یِم پینٛٹَس یُس یہِ فِنِش چھِ آسان, یہِ چھُ وۄتھان, اَتھ چھِ وۄتھان لۄکچہِ تِم لَگان پَتہٕ داغ پٔتری وۄتھان بِلکُل. تَتھ چھُ لاگُن وِٹرِفایڈ ٹایل ضروٗری. تہٕ پَتہٕ یُس تۄہہِ ووٚنوُ گیپُک مَسلہٕ,
تتھ گیپ أسۍ دِموا نہ دِموا، کیازِ تتھ چھِ بیکس آلریڈی آب بۄن نزدیٖک، یتن نہٕ آبُک باسہِ اسہِ اثر کینٛہہ تتھ ہیٚکو أسۍ گیپ تہِ دِتھ، کیازِ پیٚٹھِم آب گژھِ نہٕ بۄن گژھُن کِہیٖنۍ. سٹوری ووٚنو تۄہہِ سپیس دِنس یتن موقعہٕ آسہِ تتھ گژھِ سپیس دیُن لٲزمی، خاص کر تتھ جایہِ باتھ روٗمس گُنیا وغیرہ یِم چیٖز گژھن خاص خیال تھاوٕنۍ. اچھا تُہۍ ؤنۍ تو مےٚ بیاکھ سوال چھُ میون، اسہِ چھا ضروٗری مطلب أزکِس دورَس منٛز سِرامِک ٹایل لاگٕنۍ کِنہٕ اَسہِ چھُ بیٹر گژھِ اَسہِ وِٹرِفایڈ ٹایل لاگٕنۍ؟ وۄنۍ ٲسۍ تُہۍ وَنان دَپان ٲسۍ سیٖمَٹ سیٚکھ کیمِکل ہسا چھِ کیٚنٛہہ بٲے رَلاوان، یِم بٲے سُہ چیٖز آسان کران تِہنٛدِ خٲطرٕ چھِ سِرامِک ٹایل ضروٗری. اچھا یِم سِرامِک ٹایل چھِ یِم نہٕ شولہٕ گز آسن کران کیٚنٛہہ، یِم نہٕ پَلستر شولہٕ گز آسان کران کِہیٖنۍ، یِم نہٕ گُرمال سۭتۍ آسان یہِ لگاوان کیمِکل کِہیٖنۍ، تِہنٛدِ خٲطرٕ چھِ سِرامِک ٹایل، کیازِ تِم کرن تہِ ایفٲڈ یِہے ٹایل سِرامِکٕے، کیازِ تِمن کرِ جویِنٛٹ سیٖمٹہٕ سۭتۍ سِرامِک ٹایلٕے. وِٹرفایڈ ٹایلہٕ خٲطرٕ چھَنہٕ سیٖمٹ سیٚکھ وغیرہ کیٚنٛہہ، تَمہِ خٲطرٕ کیمِکل لازمی. یہِ چھُ ہتھ پٔرسنٛٹ چھُ شور تہِ دِوان، مطلب اتھ چھُنہٕ ترٛاوان اسہِ سیٚکھ تہٕ سیٖمٹ ٹوٹل کِہیٖنۍ. اگر کُنہِ جایہِ بیگس کُنہِ جایہِ آسہِ ٹایل بۄکسس لیٚکھِتھ بہٕ ہیٚمہٕ مٲفی، مطلب مےٚ چھُ یو کِس لایوس تہِ ووٚنمُت، أسۍ چھِ مطلب اگر اسہِ تہِ کانٛہہ کوسچن آسہِ ییٖژ ہن اَسہِ نِش تہِ واریاہ أسۍ چھِ واتناوان، مگر مےٚ چھُ مٲنمٕتۍ تُہۍ پَنٕنۍ اُستاد، تِکیازِ تۄہہِ نِش چھِ مےٚ واریاہ کیٚنٛہہ تِم کیٚنٛہہ سِکِلز ہیٚچھمٕتۍ یِم مےٚ پَنٕنہِ زِندگی منٛز یِمو سۭتۍ بہٕ برونٛٹھ پوٚکُس، مےٚ کٔرۍ فالو تُہٕنٛدۍ واریاہ کیٚنٛہہ پویِنٛٹ یِم مےٚ پَنٕنہِ زِندگی منٛز اَہم ضروٗرت آیہِ، یِمو سۭتۍ مےٚ عزت تہِ ہُریو ویلیوٗ تہِ ہُریو، تِم کٔرۍ مےٚ. مگر یِم ٹیٖڈ بِڈٕز بہٕ چھُس تۄہہِ وَنان مِثال طور ویٖڈیوَس منٛز تُہۍ کٔرِو تِم فالو، ہر کُنہِ چھُس بہٕ وَنان تۄہہِ یی نہٕ کیٚنٛہہ، یُس تہِ کانٛہہ آسہِ سُہ کٔرِن، یُس ٹایلَس سۭتۍ کٲم آسہِ کران سُہ کٔرِن ٹایل ماربل، سُہ کٔرِن یِم چیٖز فالو، پَتہٕ وٕچھِو تٔمِس یِیا فٲیدٕ کِنہٕ نہ. اگر سُہ لاگان چھُ ترٛٮ۪ن دۄہَن منٛز ژورَن دۄہَن منٛز اکھ واش روٗم، تٔمِس بہٕ گارَنٹی دِوان سُہ مۄکلایہِ دۄنٕے دۄہَن منٛز فٕلور ہیٚتھ. بہٕ چھُس بار بار پانہٕ تہِ وَنان ویٖڈیوَن منٛز، مطلب یَتھ واش روٗمَس ٲسۍ ترٛےٚ دۄہ ٲسۍ لَگان مِثال گۄڈٕ، تَنہٕ گوٚو واریاہ ٹایم وۄنۍ، تَتھ واش روٗمَس چھِ أسۍ دۄہ دِوان مُشکِلی سان، مگر اَسہِ کٔرۍ تِم سٲری ٹوٗلٕز تھٲے اَسہِ، آ بِلکُل اَسہِ تھٲے سٲری ٹوٗلٕز تھٲے اَسہِ اے ٹُو زَڈ ٹوٗلٕز، یِم ٲسۍ تہِ واریاہ سہوٗلیت. تہٕ باقٕے چھُس بہٕ وَنان مطلب وُنہِ اَسہِ یِم بیسِک ٹوٗل چھِ اَسہِ کوربِٹ چھُ اَسہِ، گُرمال چھُ اَسہِ، لیوَل چھُ اَسہِ یا گز شول وول باقٕے چیٖز وغیرہ، یِم گژھن اَسہِ مَشتہٕ، یِم چھِ مَشتہٕ، یِم گژھن ضروٗری آسٕنۍ ہر أکِس واسطہٕ. ٹایل وٲلۍ وٕچھ مےٚ وٕنکیٚنَس تہِ یِم سکوٗن زیادٕ چھِ کران، آ بِلکُل بِلکُل بِلکُل، بیٚیہِ مطلب مانا جانا یِم مطلب واسطہٕ چھِ مانا جانا واسطہٕ یِم کوربِٹ چھِ یِوان زٕ پٮ۪ٹھ ترٛےٚ ہَتھ تامَتھ، یہِ چھُنہٕ تیوٗت طوٗفان یِوان کیٚنٛہہ یُس اِنسان ژۄن رٮ۪تَن تانۍ ہیٚکہِ چَلٲیِتھ. بِلکُل بِلکُل بِلکُل، یُس یہِ راوُنٛڈ ہول چھِ أسۍ کَران، راوُنٛڈ ہولَس منٛز چھِ یہِ چیٖز اَتھ لَگان سی پی کَپ واریاہ لۄکُٹ، ہُتھ چھُ مجبوٗر گژھان گَرٕ وول سی پی کَپ پَتہٕ ایٚکٕسچینٛج کَرنہٕ، اگر ٹھیٖک ٹھاک بِلکُل أمِس چھُ گژھان مجبوٗر بِچار کَپ چینٛج کَرنہٕ خٲطرٕ، اَتھ چھُنہٕ کَپ چینٛج کَرُن. بیٚیہِ چھِ کیٚنٛہہ کَمپٔنی چھِ وٕنکیٚنَس سی پی بَناوان یَتھ بیسِک نَٹ چھُ کھوٚل، تَتھ چھُنہٕ سی پی کَپ لاگنٕچ ضروٗرت کِہیٖنۍ، تہٕ تِمَن کَمپٔنی ہُنٛد تہِ چھُ پیٚوان خیال تھاوُن، کٲنٛسہِ گَرٕ وٲلۍ زَن اوٚن سُے سی پی، تَمہِ چیٖزُک تہِ چھُ پیٚوان خیال تھاوُن. بیٚیہِ چھُ میون بیاکھ اکھ سوال چھُ میون، اَسہِ چھُ آسان وُنہِ پَلستر کٔرِتھ، اَسہِ کوٚر پَلستر کُنہِ جایہِ چھِ أسۍ چیک کران پَلستر، اَتھ چھُ آسان پوٗرٕ پٔرفیٚکٹ لیول، مطلب ہر کانٛہہ وۄستہٕ چھُنہٕ ہیوٗے آسان، أڑۍ وۄستہٕ چھِ پَنٕنِس کارَس ژانان، یِم پروفیشنَل چھِ آسان یِم چھِ ژانان پَنٕنِس کارَس، تَتٮ۪ن چھُ آسان اَسہِ پَلستر پٔرفیٚکٹ، تَتھ چھُ آسان پوٗرٕ لیول کٔرِتھ اے ٹُو زَڈ گز شول سورُے، تَتھ چھُ آسان تُلٕنۍ ٹایل، مگر تَتھ پَلسترَس چھُ آسان ؤری گوٚمُت یا ڈۄڈ ؤری یا ٲٹھ رٮ۪تھ یا دہ رٮ۪تھ،
تَتھ چھا اَسہِ ضروٗری پٮ۪ٹھٕ نوٚو پَرَستَر کَرُن کِنہٕ تَتھ ہیٚکو أسۍ تٔتھۍ پٮ۪ٹھ ٹایِل لٲگِتھ؟ تَتھ چھُنہٕ نوٚو کَرُن کیٚنٛہہ. یُس پٔرفیٚکٹ آسہِ تَتھ گژھِ تھوڑا آب لو چھکٕنۍ تاکہِ یہِ گرد وغیرہ ما آسہِ اَتھ لٔجمٕژ سُہ وَسہِ. پَتہٕ ہیٚکہِ تَتھ چیٖزَس کَرُن یہِ چیٖز تھاوُن خیال تَتھ چھِ تِتسٕے ہانَس کیٚمِکَل ٹیٚن بارِ سۭتۍ مَتھُن ییٖتِس ہانَس اَسہِ ٹایِل اَکھ واتہِ. کیٛازِ کیٚمِکَل تہِ گژھِ نہٕ مُشک گژھُن دیوارَس پٮ۪ٹھ کِہیٖنۍ. کیٛاہ کَرِ ٹایلَس سۭتۍ پَتہٕ جویِنٛٹٕے. معٲفی گژھِ دِنۍ. أسۍ چھِنہٕ ہیٚکان کومیٚنٛٹ چھِنہٕ اَسہِ ییٚتہِ یِوان کیٚنٛہہ. اَسہِ چھِنہٕ کومیٚنٛٹ ہیٚکان پٔرِتھ کیٚنٛہہ. بہٕ چھُس نہٕ ہیٚکان تُہٕنٛدۍ سوال پٔرِتھ. اَگر کٲنٛسہِ سوال آسہِ کُن بہٕ چھُس نہٕ ہیٚکان پٔرِتھ کیٚنٛہہ. خبر مہراج دِنَس چھا یِوان کانٛہہ کومیٚنٛٹ اَتہِ؟ مےٚ چھُنہٕ کومیٚنٛٹ چھُنہٕ مےٚ ہیٚکان وٕچھِتھ. اکھ چھُ کُس جعفر الطاف کران رایٹ برو بِلکُل. أکۍ چھِ کٔرمٕژ کومیٚنٛٹ. تُہۍ وٕچھِو کومیٚنٛٹ چھِ مےٚ باسان واریاہ آمٕتۍ مَگر مےٚ چھِنہٕ ییٚتہِ کومیٚنٛٹ یِوان أتھۍ. بہٕ چھُس نہٕ ہیٚکان کومیٚنٛٹ سیٚکشَنَس منٛز کومیٚنٛٹ پٔرِتھ کیٚنٛہہ. فِلحال کرو أسۍ کَتھ. پَتہٕ چھُ سَہل مَسلہٕ کَس کیاہ آسہِ. اَگر کٲنٛسہِ آسہِ کانٛہہ سوال سُہ ہیٚکہِ لایِو تہِ جُڑِتھ. کانٛہہ پَرواے چھُنہٕ. کٲنٛسہِ مہ آسہِ کانٛہہ کٲم آسہِ کانٛہہ کران کوسچن وۄسچن تہٕ تَمہِ موٗجوٗب کومیٚنٛٹس کُن سَیومُت کیٚنٛہہ. کومیٚنٛٹ چھُ فِلحال مےٚ نِش برونٛہہ کَنہِ اکھ بَس جعفر الطاف چھُ بَس. تہٕ بیٚیہِ چھُ بیاکھ ٹایل ماسٹر مِسٹر مہراج صٲب. شُکرِیا. بہٕ چھُس بیاکھ کوسچن چھُ مےٚ یُس واٹر پروٗفِنٛگ چھِ کران. واٹر پروٗفِنٛگ یُس کران چھِ سۄ چھِ اَسہِ پَلستر برونٛٹھ کَرٕنۍ. سۄ چھِ اَسہِ پَلستر پَتہٕ کَرٕنۍ. اور سۄ کۭتِس کٔژَن فٹن تانۍ چھِ اَسہِ ضروٗری کَرٕنۍ یا سۄ چھَنہٕ کَرنی کیٚنٛہہ کِنہٕ یا سۄ چھِ ضروٗری کَرٕنۍ. کَرٕنۍ تہِ چھِ ضروٗری اگر کانٛہہ گَرٕ وول کَرِ. ٹھیٖک اَصٕل ٹھیٖک. مگر کَرٕنۍ سُہ کَمہِ وِزِ ییٚمہِ ساتہٕ سیرِ ہیٚژٕس آسنہِ. یُس أسۍ پَلستر وول دٔسِل بوے سون یہِ پَلستر کَرنہِ تَمہِ ساتہٕ چھُ کَرُن. اکھ کوٹ کوٚر پَتہٕ چھُ اکھ گٲنٛٹہٕ ریٚسٹ تٔمِس کَرُن. اکھ گٲنٛٹہٕ ریٚسٹ اَکہِ گٲنٛٹہٕ باد تٔمِس کَرُن بیاکھ کوٹ. تٔمِس چھِ ہلکہٕ پَلستر لَو تھاوٕنۍ دِتھ دوٚیمِس کوٹَس. یِتھ پٲٹھۍ سُہ دوٚیِم کوٹ واٹر پروٗفِنٛگ کَرِ تھاوٕنۍ ہلکہٕ تاکہِ ییٚمہِ ساتہٕ تہِ اَتھ پَلستر کَرو یہِ رَٹہِ پَلستر. تَمہِ موٗجوٗب چھُ کَرُن بیاکھ ہلکہٕ سیٚکھ اَتھ تھوڑا چھکٕنۍ پَلستر تھوڑا ہلکہٕ. تہٕ گوٚو ژٕ بیٚیہِ ییٚمہِ سایڈٕ دیوار کُنہِ کَمرَس سۭتۍ آسہِ ہا رَلان لابی سۭتۍ آسہِ ہا رَلان تہٕ تَمہِ سایڈٕ تہِ گژھِ پینٛٹ ایٖزٮ۪ن خاص خیال تھاوان. وال پٹی یِتھ پٲٹھۍ کَران چھِ یا پی او پی چھِ کَران تَمہِ ایٖزِ تَب تَمہِ سایڈٕ تہِ گژھِ ژورَن فٹَن تانۍ کَم سے کَم کَرُن یہِ واٹر پروٗف کوٹِنٛگ. گوٚو یہِ بیٛاکھ کوسچن چھُ مےٚ مطلب واریاہ چھِ مےٚ باسان 98% چھِ یِم وۄستہٕ سٲنۍ چھِ والَس تُل یِمو لوگ یِمو زٕ بَے ژور پَتہٕ چھِ کران کٲم. پَتہٕ یُس تالہٕ چھُ آسان فٕلور اَتھ چھِ گردٕ گنٛڈ مَران. یہِ چھِ بَناوان یِم کَلہٕ گونٛڈر. اَتھ چھِ یِم لاگان زٕ بَے زٕ یا کیاہ چھِ لاگان. تُہۍ ؤنۍ تو مےٚ یہِ چھا کُنہِ حدس تانۍ اچھا تُہۍ کٔرِو کوسچن نَے. بہٕ اوسُس یور کومیٚنٛٹس کُن سَنیم. بہٕ چھُس کوسچن چھُ میون مطلب زٕ بَے ژور لٔج اَسہِ والَس ٹایِل. پَتہٕ چھِ واریاہ وۄستہٕ یِم پٔتھرِ چھِ لاگان زٕ بَے زٕ. یہِ کَتھ حدس تانۍ چھُ ٹھیٖک؟ مطلب تَتھ چھا ضروٗری لاگُن زٕ بَے ژور کِنہٕ تَتھ ہیٚکو زٕ بَے کانٛہہ تہِ مطلب تَلَس ٹایِل لٲگِتھ؟ تَتھ ہیٚکو اگر أمِس سپیس آسہِ رَلاوُن یہِ ہیٚکہِ زٕ بَے ژور تہِ لَگٲیِتھ. اگر وۄنۍ أمِس سپیس رَلاوُن تہِ آسہِ نہٕ کِہیٖنۍ یہِ ہیٚکہِ تَتھ منٛز حظ زٕ بَے ژور تہِ لَگٲیِتھ زٕ بَے زٕ تہِ لَگٲیِتھ چاہے سپیس یہِ رَلایہِ یا نہٕ رَلایہِ. ٹھیٖک. اگر یہِ زٕ بَے زٕس منٛز سپیس یژھِ رَلاوُن أمِس چھُ بَناوُن 4x4 یہِ فٕلور. کیٛازِ یِم چھِ بار بار مےٚ ووٚنمُت تُہۍ وٕچھِو میٛٲنِس پیجَس پٮ۪ٹھ ییٚمہِ ساتہٕ اِنسان کانٛہہ دیوار کَرِ ٹایِل سِٹاٹ تہٕ تَمہِ ساتہٕ چھُ یہِ چیٖز کَرُن یُس تَمہِ سایڈٕ بیٛاکھ کارنَل آسہِ تَمہِ جایہِ تہِ چھُ کَرُن فُل ٹایلہِ سِٹاٹ. مگر فُل ٹایلہِ لاگنہٕ برونٛٹھ چھُ یہِ چیٖز تھاوُن خیال یہِ چھا یہِ کارنَل مےٚ گُنیا کِنہٕ نہ. اگر یہِ گُنیا اوس نہٕ کینٛہہ اَتھ کۭژاہ فرق آسہِ اَتھ ٹایلَس چھِ ییٖژ ہن کَٹ کَرُن.
والٹایلسٕے پٮ۪ٹھ. والٹایل اگر پتہٕ فلور ٹایلس پٮ۪ٹھ یَس یہِ سپیس رَلاوُن واریاہ مُشکِل چھُ. ہیٚکہِ رٔلِتھ مگر تیٚلہِ ہیٚکہِ رٔلِتھ ییٚلہِ گُنیا آسہِ باتھروٗم. اگر بد گُنیا اوس تیٚلہِ چھِ گۄڈٕ وال ٹایل ییٖزِ خیال تھاوُن. مارگل ٹایل ٹھیٖک. اسلام علیکُم. وعلیکُم السلام. آ بِلکُل. آ ؤنِو. بیٚیہِ چھا کانٛہہ کوسچن؟ کوسچن چھِ واریاہ. بہٕ چھُس دپان کانٛہہ ما چھُ کانٛہہ اتہِ کران کوسچن. یِتہِ چھُ اَسہِ پَنٕنُے بوے کٲرۍگر. اَصٕل گوٚو. تہٕ یہِ چھُ سلام أمِس کوٚر مےٚ. وعلیکُم السلام. یہِ تہِ چھُ کران اَصٕل کٲم, زَبردست کٲم کران, اَصٕل سُپیشل کٲم کران. باقٕے چھُ بیاکھ مسلہٕ, پَتہٕ فیس بُکَس پٮ۪ٹھ کھسہِ کانٛہہ یا کُنہِ سوشَل نیٹکر پٮ۪ٹھ وَنہِ کانٛہہ دٔلیٖل مےٚ دَپہِ ہے ہُہ چھُنہٕ صحیح کیٚنٛہہ, یہِ چھُ صحیح. بہٕ چھُس اَصٕل یَژھان اگر کانٛہہ کٲنٛسہِ بایِس کانٛہہ فیس ٹُو فیسٕے یَژھِ مےٚ یُن. لایِو تہِ چھُنہٕ ضروٗری کیٚنٛہہ, فیس ٹُو فیس مےٚ گرا یی. بہٕ چھُس فیس ٹُو فیس چھُ یِوان الگ مَزٕ اکھ. ٹھیٖک چھُ. ژٕ دِکھ کٲنٛسہِ چیلینج وۄنۍ ہے ہُہ چھُنہٕ کِہینۍ. ٹھیٖک. دِتُس ژےٚ لایوَس منٛز چیلینج یا کُنہِ سوشَل نیٹؤرک پٮ۪ٹھ دِتُس ژےٚ چیلینج, بیوٗٹھُکھ سُہ پانَس ژھۄپہٕ کٔرِتھ. موقعہٕ ما آو تٔمِس وَننہٕ. تَوَے چھُس دَپان یِتھ پٲٹھۍ یہِ برونٛہہ کَنۍ آسہِ یہِ نَفر آسہِ مےٚ برونٛہہ کَنۍ, تہٕ بہٕ چھُس ترٛاوان ہیٚرِ پٮ۪ٹھ بۄن تامَتھ دُلٲے کٔرِتھ, پَتہٕ چھِ نیران سُہ لٔتِتھ. بیٛاکھ یُس یہِ تۄہہِ کوسچن ووٚنوُ تۄہہِ مےٚ ڈَبٕل چارٕج ٹایل چھُنہٕ یُتُے یوت ناوٕ سۭتی ڈَبٕل چارٕج کیٚنٛہہ. یہِ چھُ وٕچھُن یہِ کٔژ MM چھِ چارٕج. یہِ چھا 1 MM چارٕج, یہِ چھا 2 MM چارٕج, یہِ چھا 3 MM چارٕج, کِنہٕ یہِ چھُ 4 MM چارٕج. یہِ چھُ تھاوُن خاص خیال. بیٛاکھ گوٚو کانٛہہ وَنہِ تۄہہِ یہِ ہسا گوٚو وِٹرِفاے, گوٚو سِرامِک, یہِ گوٚو یا ڈَبٕل چارٕج. یِمن دٔلیٖل چھَنہٕ چَلان مےٚ نِش کیٚنٛہہ. ڈَبٕل چارجِز چھِ 5-6 قٕسٕم. بہٕ وَنہٕ تۄہہِ ڈَبٕل چارجَس منٛز. وِٹرِفایڈَس منٛز چھِ 5-6 قٕسٕم. ٹھیٖک چھا. مَلٹی چارجَس منٛز چھِ 3-4 قٕسٕم. سِرامِکَس منٛز دِمہٕ بہٕ تۄہہِ 3-4 قٕسٕم. بیٛاکھ چھُ کران بٹ شبیٖر. اسلام علیکُم. وعلیکُم السلام. یہِ ڈِٹیل ہیٚکو تیٚلہِ سَمجٲیِتھ کٲنٛسہِ بٲیِس یۄس شوق آسہِ سُہ یی برونٛہہ کَنہِ, بہٕ سَمجاوَن تہٕ فیس ٹُو فیس. اَتھ بارَس منٛز کَرو بیٚیہِ لَٹہِ کَتھ. مطلب ٹایلَن کٔژ قٕسٕم چھِ, وِٹرِفایڈَس کٔژ قٕسٕم چھِ, پَتہٕ یِم کۄس رینجَس تانۍ چھِ یِوان. یِمَن چھِ پَتہٕ کیٛازِ واریاہَن لُکَن چھِ دھوکہٕ لَگان, یِمَن چھِنہٕ بِچارَن پَتہ گَرٕ والٮ۪ن آسان. ڈَبٕل چارٕج ٹایل چھُ, یِمَن ہُنٛد لاگنُک طریٖقہٕ چھُ الگ. مَلٹی چارٕج تَمیُک لاگنُک طریٖقہٕ چھُ الگ. لاگنُک طریٖقہٕ چھُ الگ. بِلکُل حظ, بِلکُل بِلکُل بِلکُل. تُہۍ چھِو آز اَکثر چھُو تۄہہِ مَلٹی چارٕج ٹایل لاگٕنۍ. مےٚ باسان زیادٕ تُہۍ یی لاگان وٕنۍ, مطلب مےٚ لٲج نہٕ سۄ پانہٕ وٕنۍ کیٚنٛہہ. تۄہہِ چھو تَتھ مُتعلِق زیادٕ پَتہ. تُہۍ وٕچھِو کوٚمیٚنٛٹ ما چھُو تۄہہِ یِوان. اسلام وعلیکُم السلام. واریاہ آسِف. وعلیکُم السلام. کیازِ یُس یہِ مَلٹی چارٕج ٹایل چھِ تَمیُک لاگنُک طریٖقہٕ الگ. تَمیُک کیٚمِکَل سۭتۍ چھِ لاگُن ضروٗری ہاے پاورَس پٮ۪ٹھ, تَتھ چَلہِ نہٕ لو پاوَر کیٚنٛہہ. بیٛاکھ کوسچن میون اکھ چھُ, مےٚ چھُ واریاہ کوسچن بوٗزوا, تِکیازِ اَمہِ سۭتۍ چھِ سٲنۍ بٲے تہِ گژھان ایٚویر. سٲنۍ بٲے واریاہ کیٚنٛہہ بٲے یِم ایٚویر چھِ گژھان اَمہِ سۭتۍ. مےٚ چھُ کوسچن بیٛاکھ. یۄس اَسہِ سایَس تَل کٲم چھِ کران, اَتھ چھِ پَیی اَتھ چھِ لاگٕنۍ گرے کیٚمِکَل. یۄس اَسہِ سایہِ نیٚبر چھِ کٲم کران یا ڈایریکٹ سَن لایٹ پیٚیہِ, آفتاب پیٚیہِ, ہاے پاور وایٹ حظ کِنہٕ گرے. تَمہِ سۭتۍ پیٚیہِ نہٕ کٕہٕنۍ فرق. تُہۍ گرے لٲگوا وایٹ لٲگوا, کَلرٕ سۭتۍ پیٚیہِ نہٕ کٕہٕنۍ فرق.
پَرنہٕ سۭتۍ چھِ کٕہٕنۍ پرٛابلِم ٹھیٖک یہِ اوس مےٚ تہِ کَنفیوٗز، بہٕ اوسُس دَپان نہ اَتھ منٛز چھُ وایٹٕے یوت لاگُن اَسہِ نیٚبٕرۍ کِنۍ. نہ نہ وایٹ تہٕ گرے سۭتۍ پیٚیہِ نہٕ کٕہٕنۍ فرق، مَسلہٕ چھُ لو پاوَر تہٕ ہاے پاوَر. ٹھیٖک تہٕ یُس اَسہِ وِٹرِفایڈ چھُ لٔکرِ پٮ۪ٹھ آسہِ ٹایل لاگُن تَمہِ خٲطرٕ چھِ الگ کیمِکل، ٹایلَس پٮ۪ٹھ ٹایل آسہِ لاگُن تَمہِ خٲطرٕ چھِ الگ کیمِکل. واریاہ خیال آ وٕچھو حظ وٕچھو یہِ کوسچن تہِ واریاہ چھِ یہِ کوسچن کران نہ مطلب ٹایلَس پٮ۪ٹھ ٹایلَس پٮ۪ٹھ ٹایل لگ سکتا ہے بٹ شبیٖر آ وال پٹیٖنَس پٮ۪ٹھ ہیٚکہِ ٹایل لٔگِتھ مگر ہاے پاورَس پٮ۪ٹھ چھُ لگاوُن، وال پٹی چھِ تھوڑا زخم دِنۍ اگر شولہٕ گژھِ پَلستر آسہِ، اگر نہٕ تیٚلہِ چھُ وال پٹی گرینڈر وینڈر سۭتۍ ہٹاوٕنۍ تہٕ تَتھ ہیٚکو پَلستر نوٚو کٔرِتھ لٔگِتھ ہیٚکہِ. چھُس پاے واریاہ أسۍ کران واریاہ مطلب أسۍ یِم کران کوسچن تہِ یہِ ٹایلَس پٮ۪ٹھ ٹایل اَتھ چھُ ٹایلَس پٮ۪ٹھ ٹایل کُس کیمِکل چھُ اَتھ یِوان سُہ کَتہِ چھُ ایویلیبٕل آسان؟ ہوتا ہے ہاں سیرامِک ٹایل چھُ آسان اَصٕل سپیشل ماربل ٹایل ٹھیٖک آسان چھُ باہر جب ٹایل آ ہیلو کُس حظ لگاو آز ٹایل نیر. اچھا ؤنِو تُہۍ ریٖس صٲب تُہۍ ؤنِو. بہٕ چھُس نہٕ کومینٹ ہیٚکان پٔرِتھ کیٚنٛہہ، اکثر چھُ واریاہ وَنان مطلب واریاہ چھِ کران مطلب میسیج تہِ وۄنۍ پٔرِو تُہۍ کومینٹ، بہٕ چھُس نہٕ ہیٚکان پٔرِتھ ٹوٹل. بہٕ چھُس لگان تۄہہِ کُن اکھ اکھ کومینٹ چھُس بہٕ یِتھ پٲٹھۍ مےٚ موقعہٕ چھُ یِوان تِتھ پٲٹھۍ بہٕ پَران. پٔرِو تُہۍ مہٕ کٔرِو نارٕز وِوٲرٕز کیٚنٛہہ کیازِ یِہِنٛدِ سۭتۍ چھُ شوٗب اَسہِ. ٹھیٖک ٹایل کَٹِنٛگ ٹایل کَٹِنٛگ کے بارے مےٚ وٕچھ اَصٕل چھِ ٹایل کَٹِنٛگ یُس چھُ رٔی صٲب اَتھ منٛز چھِ یہِ چیٖز میلوُن ٹایل مِشیٖن یُس چھِ آسان تَمہِ سۭتۍ چھِ پانَس آسٲیِش گژھان بیٚیہِ چھِ صحیح آکارَس منٛز ٹایل ژھٮ۪نان. اگر نہٕ کُنہِ جایہِ آسہِ تَمہِ خٲطرٕ چھِ لیزَر کَٹ بٕلیڈ، اکثر چھِ وَنان زیٖرو کَٹ بٕلیڈَس ییٚتہِ لیزَر کَٹ، زیٖرو کَٹ بٕلیڈ چھِ الگ لیزَر کَٹ بٕلیڈ چھِ الگ، کَٹرَس گژھِ لاگُن لیزَر کَٹ بٕلیڈ تہٕ ٹایل ژھٮ۪نہِ سموٗتھ. گِلاس کَٹ یُس چھُ آسان گِلاس بٕلیڈ ہیوٗ گِلاس کَٹ چھِ الگ لیزَر کَٹ چھِ الگ زیٖرو کَٹ چھِ الگ، زیٖرو کَٹ سۭتۍ ہیٚکو أسۍ گرینایٹ تہِ ژٔٹِتھ. ٹھیٖک یُس سُہ چھُ نہ یِوان گِلاس کَٹِنٛگ سُہ آبَس پٮ۪ٹھ یوٗز کَرُن، گۄڈٕ چھِ سٲری آبَس پٮ۪ٹھ یوٗز کَرُن سُہ لایک مٲنِو تُہۍ سُہ ڈِسک ٲسۍ لاگان برونٛٹھ کَتھ تَتھ سیٖڈِیَس سُہ گوٚو سُہ چھُ جویِنٛٹ کَٹ مگر لیزَر کَٹ سۭتۍ ہیٚکو أسۍ ماربَلَس تہِ جویِنٛٹ کٔرِتھ تہٕ ٹایلَس تہِ جویِنٛٹ کٔرِتھ ماربل ٹایل اِنسٹالیشن چھُ أمِس چھِ کوسچن واریاہ کران، اگر یہِ لایو یی أمِس دِمو ہر کُنہِ کوسچنَس جواب أسۍ، ہر ساتہٕ چھِنہٕ ہیٚکان أسۍ پٔرِتھ کومینٹ کینٛہہ کیازِ یورٕ چھِ آسان آز چھِنہٕ جُڑِتھ ہیٚکان، ترٛےٚ چھِنہٕ ہیٚکان جُڑِتھ، رِکویسٹ چھِ أمۍ کٔرمٕژ بہٕ چھُس أمِس کران ہُہ مگر یہِ چھُنہٕ جُڑان کینٛہہ، أمِس کٔر مےٚ واریاہ لَٹہِ ٹراے لایوَس پرابلِم اَتہِ چھِنہٕ ہیٚکان جُڑِتھ بیاکھ کوسچن چھُ میون کوسچن چھُ یُس ٹایلَس پٮ۪ٹھ ٹایل لگاونَس کیمِکل چھُ اَسہِ لگان، کیازِ واریاہَن چھُ آسان ٹایلَس پٮ۪ٹھ ٹایل، سُہ کٔرِو تُہۍ دوٗر مطلب سُہ ؤنِو تُہۍ سُہ کُس کیمِکل چھُ لگان اور سُہ کَتہِ چھُ ایویلیبٕل آسان. کَمپٔنی ہُنٛد تہِ ناو باقٕے تہِ اَتھ چھِ کیٚنٛہہ کَمپٔنی بَناوان، لِٹِکریٹ چھِ اکھ کَمپٔنی اکھ بۄکٕس چھِ آسان اَسہِ ایفکاپسی ڈَب یُس چھُ اَسہِ آسان کِلوٗ زٕ کِلوٗ وول پانٛژھ کِلوٗ تانۍ، تِتھٕے پٲٹھۍ چھِ یِوان اَتھ کیمِکَلَس تہِ کِلوٗ زٕ کِلوٗ پانٛژھ کے جی تانۍ چھِ اَتھ یِوان، سُہ چھِ تٔتھی بۄکسَس منٛز آسان، سُہ تَتھ چھِنہٕ آب وغیرہ پیٚوان ترٛاوُن
لِکوِڈٕے آسان تَتھ تھوڑا پیسٹ آسان سایڈَس، سُہ چھُ تَتھ سۭتۍ مِکٕس کَرُن تہٕ پَتہٕ ہیٚکو أسۍ سُہ 3 mm تام کھٲلِتھ، 3 mm تام. اَگر سُہ 6 mm تہِ پیٚیہِ کُنہِ جایہِ کھالُن ہیٚکو کھٲلِتھ. اَگر بہٕ ٹایل کٲم کَرٕ سۄ تہِ 3 mm پٮ۪ٹھ 6 mm تام تہِ سُہ تہِ کھٲلِتھ تہٕ ٹایل ہیٚکہِ تَتھ آرام سان لٲگِتھ. مَگر 5 minutes 10 minutes بعد زَن وۄنۍ سُہ پَتہٕ روٗد ٹایل تھوٚد، 10 minutes بعد وۄتھِ نہٕ ٹایل تھوٚد کیٚنٛہہ، باز وۄتھِ نہٕ ٹایل. تَمہِ چیٖزُک خاص خیال تھاوُن. وۄنۍ چھِ اَسہِ، مےٚ چھُ بیاکھ کوسچن، مطلب وٕنکیٚس چھِ زیادٕ وِٹرِفایڈ ٹایلٕے چلان، ڈبٕل چارٕج یا ملٹی چارٕج، یہِ چھُ کانٛہہ لاگان وٕنکیٚس زیادٕ، مطلب اکثر چھِ زیادٕ چلان وِٹرِفایڈ ٹایل، یِتھ کٲٹھۍ سِرامِک چلان وٕنکیٚس چلان زیادٕ وِٹرِفایڈ ٹایل. اَتھ منٛز کٔژ قٕسم چھِ اَسہِ یِوان، اَتھ منٛز کٔژ قٕسٕم چھِ اَسہِ یِوان اور کُس قٕسٕم چھُ ساروی کھۄتہٕ بیٹر روزان خٔریٖدار سٕنٛدِ خٲطرٕ؟ خٔریٖدار سٕنٛدِ خٲطرٕ چھِ ہر کانٛہہ قٕسٕم ٹھیٖک. وٕچھ، اکھ چھِ ریٹ فرق، بیٚیہِ چھِ میٹیٖریل فرق، دۄنوَے چھِ. پَتہٕ اَتھ پٮ۪ٹھ یہِ گِلاس چھُ کٔرِتھ، گِلاس فرق تہِ چھِ یَتھ أسۍ فِنِش چھِ وَنان. تہٕ بہٕ چھُس وَنان سۭتۍ، ییٚتہِ چھُ یِوان یُس، مطلب اَسہِ چھُ یِوان یُس سُپر ہاے گِلاس چھُ یِوان، یُس ساروی کھۄتہٕ بۄن ریٹُک چھُ سُہ ٹھکن یِمن تَتھ ریٹس. بہٕ چھُس دپان تٔتھۍ مُتعلِق اوس تھوڑا نہ، مگر سُہ کرو أسۍ وۄنۍ انشاء اللہ نیکسٹ لایو کرو، پگہہ کرو، کٲلۍ کرو، یِمن ٹایلن مُتعلِق دِمو سٲرٕے زانکٲری. معاملہٕ ہیٚکہٕ بہٕ تۄہہِ ؤنِتھ، ریٹ ہیٚکہِ 5 rupees 10 rupees شوروٗم پٮ۪ٹھ شوروٗمَس تام فرق ٲسِتھ، یا اَکہِ دُکان پٮ۪ٹھ بیٚکِس دُکان. بہٕ چھُس بدل چیٖز وَنان، مطلب کانٛہہ چھُ آسان بِچار تیُتھ، تٔمِس چھُنہٕ پتہ آسان، تٔمِس چھُ ٹھکن. وٕچھ اصل چیٖز چھُ یہِ چھُ ٹایل لاگن وٲلِس پتہ کُس ٹایل کیاہ چھُ، گرٕ وٲلِس چھُنہٕ آسان پَتہ کِہینۍ. وٕچھ، کانٛہہ گرٕ وٲلِس آسان زانان، سُہ ہیٚکہِ پانہٕ تہِ کٔرِتھ، وۄنۍ یُس نہٕ زانان آسہِ کیٚنٛہہ تَس پَزِ وۄستہٕ سۭتۍ نیُن. پَتہٕ چھِ گرٕ وٲلِس پَنٕنۍ مرضی، سُہ کانٛہہ دُکانَس پٮ۪ٹھ اَنہِ ٹایل، سُہ چھُ گرٕ وٲلۍ سٕنٛز مرضی، سُہ چھُ تَتھ چلہِ نہٕ وۄستہٕ سٕنٛز مرضی کیٚنٛہہ. مَگر ٹایل کُس چھُ صحیح کُس نہٕ چھُ صحیح، یہِ چھُ أکِس ٹایل لگان وٲلِس پَتہ، نہ کہِ گرٕ وٲلِس چھُ پَتہ. تَمہِ خٲطرٕ پَزِ تٔمِس وۄستہٕ سۭتۍ نیُن. میٲنۍ، مطلب یۄس اَسہِ آز کَتھ ٲس نہ، سۄ ٲس خٲلی ٹایل لاگنَس پٮ۪ٹھ کَتھ، مطلب پَلستر چھُ اَسہِ ضروٗری، مَسٹ چھُ اَسہِ پَلستر، اَسہِ کٔژ ایم ایم چھُ دیُن ٹایلہِ، کیاہ شیڈوٗل چھُ اَسہِ، تہٕ اَسہِ چھا اَسہِ کیٚنٛہہ رَلہٕ تراوُن سیٖمنٛٹ چیک، اَسہِ ٲس مین کَتھ سٲرٕے. کیمِکل گژھِ یاد تھاوُن، 6 mm تانۍ گژھِ کیمِکل سیٹ، 7 mm گژھِ نہٕ سیٹ کیٚنٛہہ. ٹھیٖک، نہ أڑۍ سُہ گژھِ نہٕ سیٹ کیٚنٛہہ. مطلب واریاہ چھِ کران فون وون، ڈِسکس چھِ واریاہ کران، ہے أسۍ چھِ کھالان، مطلب ٲنٹ تہِ چھِ، أڑۍ تہِ، سُہ چھُ گژھان سیٹ. مطلب یہِ کیاہ، بہٕ چھُس سیٹ گژھِ نہٕ کیٚنٛہہ، سُہ چھُ رُکِتھ ٹایل، سیٹ گژھِ نہٕ کیٚنٛہہ، جویِنٛٹ کَرِ نہٕ سُہ کیٚنٛہہ. تۄہہِ ووٚن مےٚ تُہۍ کٔڑِو تَتھ کیمِکل نیبر، سیکشن قبضہٕ لگٲیِو دۄیو سایڈو ٹایلَس، پَتہٕ لٲمِو ٹایل نیرِ واپَس. ٹھیٖک، جویِنٛٹ کَرِ سیٹ گژھِ نہٕ جویِنٛٹ کَرِ نہٕ سُہ سۭتۍ کیٚنٛہہ، ٹایلَس کَرِ نہٕ سُہ پانَس سۭتۍ جویِنٛٹ کِہیٖنۍ. پانَس سۭتۍ کَرِ تیُتھ سیٹ تہِ گژھِ نہٕ کِہیٖنۍ، یُتھ سیٹ تُہۍ یَژھان چھُو 6 mm تانۍ یَژھان، تِژھ سیٹِنٛگ کَرِ نہٕ سُہ کِہیٖنۍ، تَتھ آسہِ سُہ تھوڑا سُہ کوچے. پَتہٕ اگر تُہۍ تَتھ پٮ۪ٹھ ڈرٛل تہِ کٔرِو، سُہ ٹایل ہیٚکہِ کرٛیک تہِ گٔژھِتھ. ٹھیٖک، سُہ ٹایل ہیٚکہِ واپَس، اگر تَتھ ہیمَر دِمو سُہ یی واپَس تہِ. ٹھیٖک، ٹھیٖک، تُہۍ وٕچھِو یِم چھِ، أکۍ چھِ کٔرمٕژ کومیٹ، بَس چھُنہٕ رُکیا یَتھ، اَتھ چھِ کیٛاہ تھانۍ پرٛابلِمٕے پَتَے، کوٚمیٚنٛٹ چھُنہٕ مےٚ کانٛہہ نِوان، مےٚ چھُنہٕ کانٛہہ کوٚمیٚنٛٹ چھُ رُکِتھ. اَکھ مِنٹ،
اَکہِ مِنٹ گٔے نہ نہ کِہیٖنۍ رُکِتھ بیٛاکھ ووٚنوٕ تۄہہِ یُس یہِ گَرٕ وٲلِس خٲطرٕ کُس روزِ زیادٕ اَصٕل گَرٕ وٲلِس کُس سٹایل روزِ زیادٕ اَصٕل اگر گَرٕ وول مَلٹی چارٕج لاگہِ یُس فُل باڈی وونا چھُس تَمہِ خٲطرٕ لَگہِ تٔمِس کیٚمِکَل تھوڑا اٮ۪کٕسٹرٛا کاسٹ تہٕ سُہ گژھِ تٔمِس درٛوگُے اگر ڈَبٕل چارٕج آسہِ دوٚیمِس نمبرَس پٮ۪ٹھ ڈَبٕل چارٕج پَتہٕ سُہ 3 MMَس منٛز آسیٛا 2 MMَس منٛز آسیٛا 4 MMَس منٛز آسیٛا سُہ چھِ الگ ڈِٹیل تہٕ تَمہِ پَتہٕ گوٚو وِٹرِفایِڈ وِٹرِفایِڈ یُس نہٕ پَتہٕ تَمہِ پَتہٕ گوٚو سِرامِک سِنٛگَل لیر ڈَبٕل لیر تَتھ تہِ چھِ یِوان سِنٛگَل لیر ڈَبٕل لیر سَنٹَر لیر تہِ چھِ یِوان سِرامِک سٹایلَس یہِ گژھِ یاد تھاوُن سَنٹَر لیر گٔے مےٚ مٔشتٕے سِرامِکَس چھِ یِوان یُس تَتھ فایَر کوٹِنٛگ چھِ آسان کٔرِتھ سُہ چھِ یِوان سَنٹَر لیر نہ یی سُہ بیک لیر نہ یی سُہ اَپَر لیر سُہ چھِ آسان سَنٹَر لیر تَتھ کٔرِتھ تُہۍ وٕچھِو یُس تہِ سِرامِک ٹایل چھِ تَتھ چھِ آسان سُہ کرٛہِنۍ دار ہِش اَکھ لَگٲیِتھ سَنٹَرَس تَتھ چھِ وَنان فایَر لیر چھِ تَتھ وَنان سُہ فایَر لیر چھِ آسان سِرامِک ٹایلَس سَنٹَرَس کوٚمیٹ چھُ رُکِتھ کوٚمیٹ چھُ رُکِتھ